ٲسۍ، یتھ شبس پٮ۪ٹھ ٲسۍ، آز چھِنہٕ، خۄدایَن نی پننہِ جوارِ رحمت کُن۔ تِمن سارنٕے ہٕنٛدِ ناو، یِمو عزیز جوانو ییٚمہِ مجلس ہُنٛد سایہِ کوٚرمُت، یِہنٛدٮ۪ن امواتن ہٕنٛدِ ناو، ییٚمِس شہید سٕنٛدۍ آز برسی چھِ، تسٕنٛدِس روحس ہدیہ شہدائے کربلا، اسیران کوفہ و شام علیہم السلام۔ قربۃ الی اللہ ثواب الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربي وربنا الكريم. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات. تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. اللهم كن لوليك حجة الحسن. وأئمة المعصومين من ذريته وبنيه. آمين. نجنا من الغم الذي نحن فيه. آمين. الہی پروردگارا، معبودا، خداوندا، یا اللہ، یتھ مجلس روزِ پننہِ رحمت۔ آمین۔ خدایا، یہِ مجلس کرُن مجلس رحمانی۔ آمین۔ یہِ مجلس کرُن مجلس نورانی۔ آمین۔ حاضرینن ہٕنٛدۍ حاجات تھاو روا۔ آمین۔ بیمارن بخش شفا۔ آمین۔ اگر مجلس اندر کانٛہہ بیمار، یتھ برادری منٛز بیمار، بیمارو بیمار دارو چھُ التماس دعا کوٚرمُت، شفیع المے اسیر شام، ژوٗرِم امام، امام زین العابدین علیہ السلام۔ یا اللہ، ییٚمہِ آنہٕ کرُکھ دادٮ۪ن دوا، آمین۔ مرضن شفا، آمین۔ بزرگ تھاوُکھ با صحت و سلامت، آمین۔ جوانن کر رٲچھ تہٕ رفاقت، آمین۔ بے روزگار جوانن کر روزگار عطا، آمین۔ طالب علم کرُکھ کامیاب، آمین۔ حاضرینن ہٕنٛدِ خانہٕ تھاو آباد، آمین۔ اسہِ سارنٕے کر حج بیت اللہ روزی۔ آمین۔ 14 معصومن ہٕنٛز زیارت کر نصیب۔ آمین۔ یہِ شہید جوان کٔرۍزٮ۪ن غریق بحر رحمت۔ آمین۔ پروردگارا، بپاسِ حضرت زہرا سلام اللہ علیہا، علی اکبر علیہ السلام سُنٛد شفاعت کٔرۍزٮ۪س نصیب۔ آمین۔ یِم موجود جوان، یِم تھاوُکھ از ہر بلا محفوظ۔ آمین۔ ببرکت بلند تر صلوات۔ اللهم صل على محمد وآل محمد۔ دٲیرٕ گٔنٛڈِو نا تُہۍ سیوٚد پہن اکھ زٕ جملہٕ، کیازِ وقت چھُنہٕ۔ مولوی صٲب تہِ کینٛہہ روٗد نہٕ سیوٚد۔ بدیع حضرت زہرا سلام اللہ علیہا، بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ سپنے لعل بدخشان، یتھ کنہِ کُن سُہ آفتاب، یتھ کنہِ کُن بس تُہۍ ؤنِو، ترٛایہِ ہے نگاہ، ترٛاوِ ہے اللهم صل على محمد وآل محمد۔ پروردگارا، شفیع حضرت زہرا سلام اللہ علیہا، یتھ مجلس تہِ کر تِہنٛزٕے نگاہ کرم نصیب۔ آمین۔ سپنے لعل بدخشان، لعل بدخشان۔ یتھ کنہِ کُن سُہ آفتاب، یتھ کنہِ کُن۔ ترٛاوِ یس خداین رحمت للعالمین ووٚن۔ صل علی محمد و آل محمد۔ موضوع چھُس کٔنۍ، نتہٕ ونہِ ہا انسان۔ توے کوٚرُن استعمال یتھ کنہِ کُن سُہ آفتاب۔ کنٮ۪ن تہِ چھِ قٕسم، یِم أسۍ لال و جواہر چھِ وٕچھان یا قۭمتی سٹون چھِ وٕچھان، تِم کیٛاہ چھِ دراصل؟ تِم چھِ کَنہِ، البتہ تِم چھِ نایاب، تِم چھِ اعلیٰ، توے چھُ تِمن یوٗتاہ قۭمتھ۔ تِمنٕے چھِ أسۍ وَنان لالہِ بدخشان۔ منشی محمد صفدر علیہ رحمہ عظمت جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز بیان کران، فرمان، سپنہِ ہے لالہِ بدخشان، کُس؟ یتھ کنہِ کُن سُہ آفتاب ترٛایہِ ہے نگاہ۔ اللہم صل علی محمد و آل محمد۔ یعنی آفتاب حقیقی، آفتاب نبوت جناب محمد مصطفیٰ۔ اللہم صل علی محمد و آل محمد۔ یہِ چھا کٔنی دراصل؟ نہ، یہِ ہیٚکہِ انسان ٲسِتھ۔ سُہ انسان یُس دِل تہِ کٔنی آسہِ، زیٚوِ تہِ کٔنی آسہِ، وجوٗد تہِ کٔنی آسہِ، مگر اگر پننِس وجوٗدس پٮ۪ٹھ انہِ یہِ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز سیرت طیبہ، یہِ چھُنہٕ کٔنۍ روزان کینٛہہ، یہِ چھُ لالہِ بدخشان بنان۔ اللہم صل علی محمد و آل محمد۔ اَتہِ چھُ نظرِ رحمت سۭتۍ سلمان فارسی، سلمان محمدی بنان۔ اللہم صل علی محمد و آل۔ توٚتام چھُ ونان سلمان، مےٚ کرِ نا کانٛہہ اختیار؟ مےٚ ہیٚیہِ نا کانٛہہ مجدِ؟ مگر ییٚلہِ در دربارِ رسالت مآب جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم یِوان چھُ، پتہٕ چھُ پننِس پانس تربیت کران تِتھے کٔنۍ، یِتھ کٔنۍ جناب فرماوان چھِس، ٹھوٹھ نبی چھُس مجہِ ہٮ۪وان، دپان چھُ، یہِ چھُ میانیو اہلِ بیتو منٛز۔ اللہم صل علی محمد و آل محمد۔ تۄہہِ تہٕ مےٚ چھا دۄہے یُتھُے روزُن؟ اسہِ چھُنا اتھ درجس واتُن کہِ روزِ محشر ٹوٹھ نبی ونہِ، یِم چھِ میٲنۍ؟ تمے خٲطرٕ چھِنہ مجالس کہِ مجہِ ہیٚیہِ پگاہ فاطمہ زہرا۔ تِکیٛازِ یِمن پادشاہ باے مٹہِ ہیٚیہِ، تِم چھِ آزاد ییٚتہِ تہِ۔ پننِس پانس چھِ تربیت کرٕنۍ یِہنٛدِ سیرت مطٲبق، تاکہِ أسۍ تہِ آسو لالہِ بدخشان ہی۔ پروردگارا، یِہنٛز نظر رحمت کر اَسہِ یتھ مجلسہِ شامل حال۔ لیکھان پنجے معجز نما منٛز پرنٲیِن سنگریز، پرنٲیِن۔ تُہۍ چھِو مجلس منٛزٕے؟ وۄنۍ کیٛاہ کرٕ؟ وۄنۍ ییٚلہِ بہٕ نایاد تُلہٕ تہٕ تیٚلہِ کیٛاہ کٔرِو تُہۍ؟ وۄنۍ وٕچھِو تُہۍ پانَے۔ چھےٚ بعضے دوس گژھان ناراض یاد ووز تُلنہٕ سۭتۍ۔ وۄنۍ وٕچھِو تُہۍ پانَے، ییٚلہِ نایاد تُلو، اَمیُک مطلب گوٚو، مےٚ چھُ کُنی زٔنۍ وَنُن، تۄہہِ چھُو۔ یِم چھِنہٕ آداب، مرثی ہٕنٛدۍ آداب چھِنہٕ یِم۔ بیٚیہِ چھُس بہٕ نٮ۪صٕف وَنان پانَے، تۄہہِ چھُو ترٛاوُن۔ یہِ تہِ ووٚنوُ نہٕ، وۄنۍ کیٛاہ کَرٕ؟ پننہِ سلامتی باپتھ پٔرِو صلوات۔ اللهم صل على تُہۍ ؤنِو رَس رَس، پرنٲیِن سنگریز، پرنٲیِن۔ تھزر وَنا کِنہٕ ترٛاوو أتھی؟ تُہۍ نہ چھِو نہٕ وَنٲنی، بہٕ بوزٕ ہا نا۔ ترٛاوا تھزر کِنہٕ تُہۍ دِیِو؟ لا الہ الا اللہ، لا الہ۔ کانٛگرِ کٔڑِو تُہۍ نٮ۪بر۔ اَدٕ یی تۄہہِ موٗڈ پرنس۔ تۄہہِ چھو اکھ اَتھٕ کانٛگرِ تھپھ کٔرِتھ، یہِ ما پیٚیہِ پتھر؟ مِصرِ پیٚیہِ تہٕ پیٚیہِ، تَمیُک چھُو نہٕ غم، کانٛگرِ چھُو غم۔ تَلہٕ حظ کَڑ یِم نٮ۪بر۔ 5-6 مِنٹَن آسہِ۔ پنجٲبۍ موجہِ منٛز پرنٲیِن سنگریز، پرنٲیِن۔ پنجۂ معجز نما منٛز، یعنی دست مبارک جناب رسول خدا۔ وۄنۍ یہِ پنجہِ کیٛاہ چھُ؟ معجز نما۔ امہِ منٛز ٲسۍ اعجاز ظٲہِر گژھان۔ اللهم صل على محمد۔ چاہے سُہ اعجاز بیمارس تھایہِ اتھٕ پٮ۪ٹھ، دٲدِس اوس گژھان دوا۔ چاہے سُہ آماہس اوس اتھٕ لاگان، تٔمِس اوس گاش یِوان۔ چاہے اشارٕ اوس کران زوٗنہِ، زوٗنہِ ٲسۍ زٕ حصہٕ گژھان۔ چاہے خاص کیٛاہ سنگہٕ ریزٕ کنہِ پھٔلۍ اوس تُلان، تِم کنہِ پھٔلۍ ٲسۍ دستِ مبارکن منٛز ذکرِ خدا پران۔ اللهم صل على محمد وآل محمد۔ یعنی ٹوٹھ نبی چھُ یُتھ ذاکرِ پرور، یُس چیٖزا أمِس سۭتۍ منسلک گژھان، سُہ تہِ خداے سٕنٛز ذٲکری کران۔ اللهم صل على محمد وآل محمد۔ وۄنۍ یُس محروم روٗد، سُہ روٗد پانے محروم۔ سُہ روٗد پانے دوٗر کمہِ نِش؟ رحمت نِش۔ بس کیٛاہ کرِ؟ مگر یِمو تہِ نزدیٖکی اختیار کٔر، تِم گٔے رحمت سۭتۍ مالا مال۔ ییٚلہِ سنگ ریز پرن ذکرِ خدا، ییٚلہِ سنگ ریز پرن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ وۄنۍ ؤنِو تُہۍ، یِمنٕے دستِ مبارکن منٛز وۄنۍ ییٚلہِ حسین یی، تیٚلہِ چھُنہٕ لا الہ الا اللہ پرن وولُے یوت یِوان کینٛہہ، تیٚلہِ چھُ لا الہ الا اللہ بچاون وول یِوان۔ اللهم صل على محمد۔ پرُن گوٚو اکھ، بچاوُن گوٚو بیٛاکھ۔ امام حسینن بچوو۔ حظ بچوس کینٛہہ یا نہ بچوس۔ سورُے کوٚرُن قربان در راہِ پرور، بچووُن لا الہ الا اللہ۔ توے پیوٚو ونُن خواجہ اجمیریس، حقا کے بنائے لا الہ اصل۔ ہے دراصل یُس یہِ لا الہ الا اللہ چھُ، امیُک بُنیاد گُزارٕے چھُ حسین۔ مگر یہِ چھِ سٲرٕے محنت أمِس جناب سٕنٛز۔ لہذا یہِ جناب چھُ اَسہِ یِہوٚے پیغام دِوان۔ کیٛاہ ووٚنُن؟ پنجے معجز نما منٛزٕ پرنٲیِن سنگریز۔ کیٛاہ پرنٲیِن؟ لا الہ الا اللہ۔ لا الہ الا اللہ کیٛاہ گوٚو؟ چھُنہٕ کانٛہہ معبوٗد سوائے پروردگار۔ تٔمی بے مثال نبی، یُس تمام انبیاہن منٛز خدایَن بے مثال تھوٚو۔ خدایا، أمۍ سٕے بے مثال نبی سٕنٛز شفاعت کٔرۍ زِ اَسہِ نصیب۔ آمین۔ دوٚپُن، بوٗزتو، یُس رٹہِ راس بال جگر، یُس رٹہِ راس سٲری ؤنۍزیو خدایے نقشِ قدمِ رسول۔ یُس رٹہِ راس بار جگر، یُس رٹہِ راس نقشِ قدمِ رسول۔ خدا کٔرِنو یِمن دہانن رٲچھ تہٕ رفاقت۔ آمین۔ پرٛٮ۪تھ دادِ نِشہِ، پرٛٮ۪تھ بلایہِ نِشہِ تھٲینو محفوظ۔ آمین۔ یُس رٹہِ راس، راس گوٚو سیٚدِ سیوٚد، بار جگر، نقشِ قدمِ رسول۔ یِم سنگ تراش چھِ، یِمن چھُ علم آسان کنٮ۪ن ہُنٛد۔ یِم چھِنہٕ ہُٹہِ مُٹے تُلان ہُہ پارٕ تہٕ نی کنہِ پھُٹرٲیِتھ۔ نہ، نہ۔ یِمو چھُ واریاہ تجرُبہٕ آسان حٲصِل، حتیٰ کہِ یِمن چھےٚ رگہٕ تہِ معلوٗم آسان کتھ کنہِ کۭژاہ چھِ۔ یِمن چھِ پتہ کمہِ رگہِ چھےٚ کٔنۍ ژٹٕنۍ تہٕ یہِ بنہِ اصل، تہٕ کپٲرۍ ژٹون یہِ گژھِ کھوٚٹ۔ اکھ چھُ سُہ موضوع تہِ نظرِ تھٲیِتھ مُنشی محمد صفدر علیہ رحمت، بیٚیہِ چھُ پنٕنۍ کتھ ونان۔ کیٛاہ؟ اورٕ یور گژھِ، سیٚدِ سیوٚد دِلس منٛز دِزِ جاے رسوٗلِ خۄداے سٕنٛدِس نقشِ قدمس۔ اللهم صل على محمد وآل محمد۔ یُس رٹہِ راس، سیوٚد رٹہِ، کتھ پٮ۪ٹھ؟ بار جگر، دِلس پٮ۪ٹھ۔ زیٚوِ پٮ۪ٹھ نہٕ، دِلس پٮ۪ٹھ رٹہِ۔ کیٛاہ رٹہِ؟ نقشِ قدمِ رسوٗلِ خۄداے۔ ٹٲٹھِس نبی سٕنٛدٮ۪ن قدمِ نازنیٖنن ہُنٛد نقش۔ یہِ دِل کیٛاہ بنہِ وۄنۍ پانے؟ مشہد چھُو گوٚمُت کانٛہہ؟ ہا؟ تتہِ چھُنا جاے اکھ؟ تتہِ کیٛاہ چھُ؟ قدم گاہ۔ تتھ کنہِ کیٛاہ؟ دپان یِم حض چھِ پایہِ نازنیٖنہِ امام علی رضا۔ اچھا، حج چھُو نا کوٚرمُت؟ مقام ابراہیم چھُ نا وُچھمُت؟ تتہِ کیٛاہ تتھ کنہِ؟ یعنی ژٕ کیٛاہ آز کران تتھ کنہِ؟ یعنی زیارت کران۔ تِکیٛازِ یہِ ہسا چھُ أکِس پیغمبر سٕنٛدٮ۪ن قدمن ہٕنٛدۍ۔ وۄنۍ ییٚلہِ چٲنِس دِلس یِن نِشان، تیٚلہِ کیٛاہ بنہِ دِل؟ نتہٕ اگر ژٕ تھوٚکُتھ قدم گاہ اتھ کنہِ زیارت کٔرۍ کٔرۍ، مگر یِم نقشہِ قدم أنِتھ نہٕ پننہِ زندگی منٛز، ادٕ امہِ سۭتۍ کیٛاہ گژھِ؟ گژھان چھُکھ دۄہے، امہِ سۭتۍ کیٛاہ فرق چھِ؟ دراصل چھِ ژےٚ توے دپان اوٚتتھ وات۔ ژےٚ ننی ٲس کٔنۍ، یہِ کٔنۍ ٲس عام کٔنۍ، مگر اتھ پٮ۪ٹھ ترٛوو قدم امامن، ہُتھ پٮ۪ٹھ ترٛوو قدم پیغمبرن۔ یہِ کٔنۍ ہا بنے لایقِ تعظیٖم۔ اے انسانا، ییٚلہِ چانہِ زندگی منٛز تُہُنٛد نقشہِ قدم یی، ژٕ کیٛاہ بنکھ؟ یِہوٚے گوٚو کیٛاہ؟ یُس رٹہِ راس، یعنی اورٕ یور گژھنہٕ ورٲے۔ فارسی پٲٹھۍ چھِ وَنان راس دٔچھنِس تہِ۔ أسۍ چھِ وَنان چپ و راس، دٔچھُن تہٕ کھووُر۔ دوٚپُن، نہ، دٔچھُن کھووُر چھُنہٕ گژھُن کینٛہہ۔ یُس رٹہِ راس، سیٚدِ سیوٚد، بر جگر پننِس دِلس پٮ۪ٹھ نقشہِ قدمِ رسوٗلِ، تٔمِس کیٛاہ گژھِ؟ سُہ سا بنہِ زیارت گاہ، بخشس خدایہِ اعلیٰ پاے خدا۔ سُہ سا بنہِ زیارت گاہ۔ اوٚتانۍ اوس سُہ درٛامُت زیارت کرنہِ، مگر ییٚلہِ أمۍ یِہُنٛد نقشہِ قدم روٚٹ، یہِ بنیو پانہٕ باقین لوٗکن ہٕنٛدِ خٲطرٕ زیارت۔ یہِ بنیو یہِ زیارت، امامن فرمو، اگر مےٚ نِش وٲتِو نہٕ، أمِس نِش وٲتِو، میانہِ زیارتٕکۍ ثواب آیو۔ یہِ کَمہِ سۭتۍ؟ نقشہِ قدمِ رسوٗلِ خدایہِ۔ یِم مشہد آسن گٔمٕتۍ، مشہد نٮ۪بر کٔژن صحابن ہٕنٛز زیارت کٔرٕو تۄہہِ؟ ٲٹھمِس امام سٕنٛز۔ خواجہ مراد گٔیِو نا، عباس سلط گٔیِو نا، تِم کم ٲسۍ؟ ٲٹھمِس امام سٕنٛدۍ شٲگِرد تہٕ صحابی، خصوٗصاً عباس سلط، یہِ چھُ خاصٕے۔ ٲٹھِم امام علیہ السلامن فرمو، یُس نہٕ مےٚ ہیٚکہِ زیارت کٔرِتھ، مگر اگر عباس سلط سٕنٛز زیارت کٔرٕن، میانہِ زیارتُک اجر چھُس۔ أمۍ کیٛاہ کوٚر؟ امام سٕنٛز سیرت اپناوُن۔ گوٚو، یہِ اوس پانہٕ امام سٕنٛدِس سیرتس زیارت کران۔ تمہِ کہِ برکت بنیو یہِ پانہٕ ؤنۍ زیارت۔ خواجہ مراد، یہِ چھُ پہاڑس پٮ۪ٹھ۔ ییٚلہِ سٲنۍ بُزرگ سُہ پہاڑ چھِ وٕچھان، یِم چھِ دَپان، ہے، اَتھ چھُ کھسُن مُشکِل۔ مگر توٚپتہٕ چھِ کھسان، وجہ اِمامن چھُ ووٚنمُت۔ اِمامن چھُ ووٚنمُت، ییٖژ سختی چھِ اختیار کران تٔمِس اِنسان سٕنٛدِ خٲطرٕ، یُس اَسے ہیوٗ، فرق صرف ٲٹھمِس امام سٕنٛز سیرت اپناوٕنۍ۔ ژےٚ مےٚ چھےٚ دۄہے خواجہ مراد ژھانٛڈُن، أسۍ کر بنو خواجہ مراد؟ أسۍ کر بنو؟ ژٕ دَپَکھ، ذٲکِر صٲب، یہِ حض چھُ نامُمکِن، سُہ اوس ٲٹھمِس امام سٕنٛدِس وقتس منٛز حٲضِر، اَدٕ بنیو۔ ہاں، بالکل نامُمکِن چھُ تَمہِ رنٛگہٕ۔ مگر اگر ٲٹھمِس امام علیہ السلام سٕنٛز أسۍ سیرت اپناوو، درجہٕ چھِ لبان۔ سُہ سا بنہِ زیارت گاہ۔ یور درٛامُت زیارت کرنہِ۔ مگر ییٚلہِ اہلِ بیتن ہٕنٛز سیرت رٔٹٕن، یہِ کیٛاہ بنیو وۄنۍ؟ پانے زیارت۔ بیٚیہِ بخشس اعلیٰ پاے خۄدایے، بیٚیہِ چھُس پروردگار تھوٚد مرتبہ عطا کران۔ اللهم صل على محمد وآل۔ الہی پروردگار، حضرت زہرا سلام اللہ، اسہِ سارنٕے أتھۍ پٮ۪ٹھ زندگی گُزارنُک کر توفیق عطا۔ آمین۔ لہذا یِمن مصرعن پٮ۪ٹھ چھِ فکر کرنٕچ ضروٗرت۔ یقیناً یِم چھِ شان بٔڑۍ صحابی امامن ہٕنٛدۍ یار تہٕ أسۍ نبی سٕنٛدۍ۔ مگر اَسہِ تہِ چھُنا وٕچھُن یِہٕنٛز سیرت اپنٲوِتھ أسۍ تہِ کوٚت گژھان چھِ، أسۍ تہِ کوتاہ چھِ امامس نزدیٖک۔ بالآخر کتھ چھےٚ سۄے، یِہُنٛد ذِکر چھِ أسۍ تَوَے کران تاکہِ یہِ بنہِ سانہِ خٲطرٕ اکھ وسیلہ۔ مقصد کیٛاہ چھُ؟ امام سُنٛد قرب۔ پروردگارا شفیع حضرت زہرا سلام اللہ، اسہِ سارنٕے أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ آمین۔ زٕ گٔژ پٔرِو تہٕ وقت مۄکلیو، مگر فکر کٔرِتھ پٔرِو، تاکہِ سانہِ خٲطرٕ بنہِ یہِ مجلس مجلسِ رحمت۔ دپان بوٗزتو ؤنِو حض۔ تُہُنٛد داغہِ وِلا چھُ ڈٮ۪کس، داغہِ وِلا۔ اگر سورُے ؤنِو، حجر الاسودس ظٲہِر حجر۔ ترٛاوُن وَنہٕ ہا بہٕ پانہٕ۔ اَوَے جِنہٕ اِنسانو دوٗرِ کُن۔ یتھ حجر الاسودس ژٕ بوسہٕ چھُکھ دِوان حاجی صٲبا، یتھ حجر الاسودس وٕچھِتھ استلام چھُ کران عمرہ ادا کرن والیا، یہِ حجر الاسود، اتہِ حض چھے ظٲہِر کیٛاہ؟ عشقِ رسولِ خدا۔ یا اوسُے رسول اللہس وٕچھِتھ پننہِ محبتُک اظہار کران۔ اللهم صل على محمد وآل محمد۔ حجر الاسود، حجر گٔے کٔنۍ، اسود گوٚو کرٛہُن۔ اَکہِ لَٹہِ فرمٲیِو جناب بیٚیہِ۔ بیٚیہِ کران۔ حجر الاسود۔ کیٛاہ؟ سیاہ کٔنۍ۔ سیاہ۔ اتھ مُتعلق چھِ واریاہ رِوایت، سیاہ ٲس نہٕ، پتہٕ گٔے سیاہ۔ تہٕ بہرحال، اتھ گژھِ پنُن گٲنٛٹہٕ آسُن تہٕ تمہِ ساتہٕ کرو أتھۍ پٮ۪ٹھ کتھ۔ بہرحال چھِ تُہۍ یوٗت ماگمُک چھِ بوزان، یوٗت کم چھِ بوزان۔ کیٛازِ ییٚتہِ چھُ تبلیغ جٲری، مگر یُس نوٗرا گژھِ ہا نیرُن، تٔمِس چھُ کٔمی۔ بہرحال، جناب زہرا سلام اللہ علیہا کٔرِن اَسہِ سارنٕے ہدایت۔ آمین۔ سانٮ۪ن گرن منٛز ٲسِن سیرتِ رسولِ خدا۔ سانہِ زیٚوِ پٮ۪ٹھ ٲسِن سیرتِ رسولِ خدا۔ اللهم صل على محمد۔ تِکیٛازِ تبلیغُک اثر کَمہِ سۭتۍ چھُ ننان؟ سماجس منٛز کیُتھ چھُ اَمیُک اثر؟ تُہۍ تہٕ بہٕ کیٛاہ چھِ؟ بٔڑ کتھ چھِ یِہوٚے۔ یہِ چھُ جٲری۔ انشاءاللہ رسہٕ رسہٕ چھِ فرق، یُن گژھِ زیادٕ انشاءاللہ۔ خدایا شفیع چھے جناب زہرا سلام۔ أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ آمین۔ اوے جِنہٕ انسانو توٗرۍ کُن چھِ نمانو۔ حالانکہ نمان ما چھُکھ ژٕ کنہِ، نمان کس چھُکھ؟ پرور۔ مگر یہِ بنے علامت اکھ۔ یۄس علامت ژےٚ خۄدایس نزدیٖک چھے نِوان۔ اللهم صل على محمد وآل محمد۔ یا سعی صفا و مروہ، یِم چھِ زٕ پہاڑ۔ عمرہ کرن وول یا حج کرن وول، یہِ چھُنہ کران سعی صفا و مروہ۔ صفا پٮ۪ٹھ کوٚت چھُ گژھان؟ مروہ۔ یہِ چھُ پہاڑ۔ یِم کیٛاہ چھِ؟ یِتھَے کٔنۍ یِم تہِ شعار، یِتھ کٔنۍ قرآن چھُ پران، إن الصفا والمروة من شعائر الله۔ یِم چھِ خۄداے سٕنٛدِ شعار، یِمن پٔکِتھ گژھو أسۍ خۄدایس قریب گژھٕنۍ۔ اللهم صل على محمد۔ اتھ کُن جُکُن، اتھ کُن نمُن، دراصل یہِ چھُ اکھ علامت، أسۍ گژھو نزدیٖک کس؟ خدایا شفیع چھِ حضرت زہرا سلام۔ اسہِ سارنٕے أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ آمین۔ یہِ مصرٕ ؤنِو مےٚ سۭتۍ۔ اما ییٚمۍ کوٚر تسٕنٛدِ ویلا نِش ہجرا، تسٕنٛدِ ویلا نِش۔ ؤنِو، پیوٚو ہجرا تس از سما پیوٚو۔ یہِ خبر منٛز قرآنو وۄنۍ کھالے۔ اتہِ نہٕ ہجر، اتہِ کیٛاہ؟ سیٚزر۔ اگر ہجر کوٚرُتھ، یِہنٛدِس حُکمس برونٛہہ کنہِ ہلاک، اگر سیٚزر، نجات۔ اللهم صل على محمد وآل۔ دوٚپُن، تَمے دۄہ، ییٚمہِ دۄہ اعلان گوٚو، من كنت مولاه فهذا۔ دوٚپُن، یاد چھی نا، حارث بن نعمان فہری آو۔ ٹاٹھہِ نبی، یہِ فرمووُتھ، یہِ چھُکھ پانے ونان پننہِ رایہِ کِنہٕ یہِ چھُ حُکمِ پرور؟ ٹٲٹھۍ نبیَن دوٚپُس، یوٗتاہ وقت گُزورُتھ مےٚ سۭتۍ، وُنہِ توٚرُے نا فِکرِ؟ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ بہٕ یہِ تہِ وَنہٕ، تہِ چھُ مےٚ آسان وحی از طرفِ پرور۔ أمِس گٔے نہٕ ولایت حضرت علی علیہ السلام سٕنٛز ہضمٕے۔ گُرِس پٮ۪ٹھ اوس، یہِ گوٚو اَتھ میدانس کُن، پتہٕ دیُتُن صدا۔ یہِ نبی ونان چھُ، اگر یہِ پوٚز چھُ، تس شوٹھس پٮ۪ٹھ کر عذاب نٲزِل۔ یی ووٚن أمۍ مرثی نگار۔ ییٚمۍ کوٚر تہنٛدِ ویلا نِشہِ ہجرا، ییٚمۍ ہوٚل لوگ، یعنی انکار کوٚر۔ تس کیٛاہ گوٚو؟ تس از سما پیوٚو ہجرا، تس پیٚیہِ کٔنۍ آسمان۔ دوٚپُن، مےٚ ووٚنُے نہٕ یہِ کینٛہہ۔ تیٚلہِ یہِ خبر منٛز قرآنُک وۄنۍ کھالکھ۔ سبحان اللہ۔ ہجر نہٕ اتہِ، سیٚزرٕے سیٚزر، تاکہِ رحمتُک نزول گژھِ۔ یِہنٛز یۄس سیرت چھِ، یِہُنٛد یُس پیغام چھُ، یہِ چھُ سیٚزرٕے اَنان اِنسانس۔ تو پتہٕ تہِ اگر تُہۍ تہٕ بہٕ ہٲلۍ روزو، تَمیُک مطلب گوٚو، اَسہِ چھُنہٕ یہِ فرمان سمجھ یِوان۔ یہِ ہجر کیٛازِ نہٕ اَسہِ ژلان؟ اَمیُک مطلب گوٚو، اَسہِ چھُنہٕ یہِ تَگان یہِ فرمان سیوٚد رَٹُن، نہ، یہِ چھُ رَٹُن سیوٚد۔ تُہۍ وٕچھِو، کُنہِ قٕسمُک ہجر آسہِ نہٕ۔ یِہوٚے چھِ مجلس۔ خدایا شفیع چھِ حضرت زہرا سلام۔ اَسہِ سارنٕے یِہنٛدِس سیرتس پٮ۪ٹھ پکنُک کر توفیق۔ آمین۔ بس۔ خدا کٔرِن أمِس جوانس تہِ غریق بحرِ رحمت۔ آمین۔ قربٲنی دِژٕن، مگر بہار آو۔ یہِ نا رہبر فرماوان چھُ کہِ ییٚلہِ کانٛہہ در راہ خدا زُو دِیہِ، تٔمۍ سُنٛد یہِ زُو دیُن چھُنہٕ ضایع گژھان، یہِ چھُ بہار۔ ہاں، دگ آسہِ أمۍ سٕنٛدِس مٲلِس، دگ آسہِ أمۍ سٕنٛدِس بٲیِس۔ کیٛازِ؟ دگ کتہِ بنہِ؟ مگر بہرحال، أمۍ سٕنٛزِ قۄربٲنی ہوو بہاو۔ لہذا یہِ چھُ زِندٕ تَتہِ۔ یہِ چھُ زِندٕ۔ خۄدا کٔرِنَس کربلہٕکٮ۪ن شُہداہن سۭتۍ محشور۔ آمین۔ ؤنِو وۄنۍ تُہۍ۔ اما امام حسینٕنۍ پوٚترٕ امام حسینس چھُ ٹوٹھ جناب علی اکبر۔ مےٚ اتھ چھُ علماہو کٔرمٕژ وضاحت کِتھ کٔنۍ۔ مےٚ چھَنہٕ پتہ آز تام آسیا تۄہہِ یہِ جملہٕ گوٚمُت کَنن۔ یہِ تھٲیزیو یاد۔ یِتھ کٔنۍ ٹٲٹھِس نبیَس حضرت زہرا ٹٲٹھ ٲس۔ یعنی یہِ تہِ جناب زہران ووٚن، رد چھا گوٚمُت؟ یِتھے کٔنۍ امام حسینس چھُ ٹوٹھ جناب علی۔ یوٗت ٹوٹھ کہِ تمام عٲرفو چھُ لیوٚکھمُت، ییٚلہِ اَسہِ امام حسینس کینٛہہ منٛگُن آسہِ، أسۍ چھِس دِوان واسطہٕ علی اکبر۔ وۄنۍ ییٚلہِ ٹوٹھ چھُس، تُہۍ ییٚلہِ تٔمۍ سٕے ٹٲٹھِس پٮ۪ٹھ اوٚش ہٲرِو، تۄہہِ چھو درٛی حضرت زہرا سۭتۍ۔ امام حسین کریو نا تۄہہِ دُعا؟ تۄہہِ چھُو نا یقیٖن؟ تُہۍ اگر امام حسینس پوٚترٕ دٲدِس ؤنِو، سُہ کرِ نا تُہنٛدٮ۪ن اولادن دُعا؟ کرِ نا؟ ادٕ چھُو دُعا ضروٗرت؟ ودان باسا بُڈیوس پوٚترو۔ نوجوان ودے اکبر جان۔ مجلس منٛز چھُ سوال، 2 منٹن نِمہٕ یِہُنٛد دِل کوٚتتھ؟ ییٚتٮ۪تھ علی اکبر کُنہِ پیوٚو پتھر۔ چھُ براتھ چھُ۔ ادٕ وۄنۍ سوال چھُ، علی اکبرُن سوال چھُ بوز۔ آے کوٚت کار ونے۔ مےٚ کاش سوریو نا نوجوان۔ چھا کانٛہہ مجلس منٛز یُس بے قرار گوٚو، ییٚمِس دِلس منٛز یہِ تمنا گوٚو، بہٕ رٹہٕ تھر پوٚترٕ مٲلِس امام حسینس؟ چھُ پرٛاتھ چھُ۔ اکھ زٕ مِصرٕ پَرو بیٚیہِ، بِہِو، بِہِو۔ صبر کر، صبر کر۔ گژھُن چھُ داوُن جِگر۔ تَلہ یِمن ٲسۍ سفید وَنان جِگر بنٛد۔ راوُن۔ یہِ کوتاہ ؤنِو سٲری، سَکھ چھُ۔ اوترٕ مٲلی۔ سُہ پور تہِ گُزریو اوترٕ زوال چلو۔ خدایا، سُہ تہِ کٔرۍ زٮ۪ن غریقِ بحرِ رحمت۔ آمین۔ یِم جوان اَسہِ از تام جُدا گٔے، تِم کَرُن غریقِ بحرِ رحمت۔ یِم موجوٗد جوان نہکیرس سان تھاوُکھ از ہر بلا محفوظ۔ آمین۔ دوٚپُن، یہِ زانہِ مول۔ کُس مول؟ ییٚمِس پوٚترٕ دۄہ پیش۔ ووٚن نا مول۔ صبر کر بابا، یہِ جوانی میٲنۍ لگہِ۔ مےٚ دِ وَننہٕ، مےٚ چھُ وَنُن۔ تیٚلہِ چھُنا پوٚترٕ مٲلی۔ تیٚلہِ ووٚن ہر یِوان سٲرِس۔ آے تور تہٕ قہار وَنَے نوجوان میون۔ گژھُن جُدا فرزند سخت چھُ۔ سخت چھُ۔ تہِ زانن، اَتہِ ؤنِو تُہۍ تہِ، تہِ زانن۔ مگر ییٚلہِ یہِ وَنُن، اَمہِ ساتہٕ ژوٚٹُن کلام۔ وَنُن گژھِ ہا پوٚترٕ مٲلی، دوٚپُن نہ، تَمہِ ساتہٕ حال یِوان۔ حضرت زہرا سٕنٛدِ ناوٕ کِژھ آواز گژھِ۔ یہِ خۄدایے زانہِ۔ ییٚمہِ ساتہٕ عزادارو، تُہۍ یی بِہِتھ کران۔ کَمہِ ساتہٕ؟ ییٚلہِ علی اکبر خدایا، علی اکبر اوٚنمَے شفیع، یہِ سون وَدُن کٔرۍ زِ قبوٗل۔ اَتھ تُلِو نا تھوٚد پَہم۔ خدایا، علی اکبر اوٚنمَے شفیع۔ ہے، اَتھ تُلۍ تو تھوٚد۔ جناب زینب نِس روضس کٔرۍ زِ حفاظت۔ ہے، یِم حظ چھِ شامٕکۍ لُٹین۔ ہے، یِم حظ چھِ شامٕکۍ لُٹین۔ تۄہہِ وٕچھوٕ اوترٕ پٮ۪ٹھ کیٛاہ لوگ یِمو کَرُن۔ آز چھِ بیٚیہِ گژھان تَمہِ روضہٕ منٛز صدا۔ عباس بایو۔ اے جوانی۔ حضرت سکینہ روضس تُلِتھ تہِ بینرٕے تھوٚد۔ حضرت سکینہ چودھری، اگر نہٕ اورٕ جواب دِتُکھ، یِم دُعاچہِ کِتاب آسہٕ، یِم کَجَکھ نٮ۪بر۔ دروازٕ کوٚرُکھ بنٛد، تَتہِ چھِ اَنہِ گَٹہِ۔ قسم تھوٚومو، اگر نہٕ جواب دِتُکھ۔ حضرت سکینن آسہِ نا آز صدا۔ بابا! بابا! زبردست، زبردست، بیٚیہِ اَکہِ لَٹہِ زبردست۔ جوانی میٲنۍ لٔگِو۔ زبان ژٕ مےٚ بس کیٛازِ عزیز مولوی صٲبا۔ خدایا، یہِ جوان کٔرۍزٮ۪ن غریٖق بحرِ رحمت۔ علی اکبرن دیُت صدا، یا ابتا، علیک منی سلام۔ امام حسین اوس خیمہ گاہ دروازس پٮ۪ٹھ۔ ییٚلہِ یہِ صدا کنن اوس، علماء ونان، بُتھِ کِنۍ پیوٚو پتھر۔ امام حسین ضروٗر چشمن گاش۔ شیخ جعفر، زبان زمین۔ شیخ جعفر شستری، اعلی اللہ مقامہ، پننہِ مجلس منٛز لیکھان، ییٚلہِ امام حسین درٛاو، یہِ درٛاو تِتھَے کٔنۍ۔ کِتھ کٔنۍ؟ یِتھ کٔنۍ لۄکُٹ بچہٕ کھۄکھٕ۔ ییٚلہِ امام حسین چھُ پکان، کُٹھ تہِ چھُ زٔمیٖنَس اَتھ۔ کوٹ چھا ییٚتھی؟ مگر ییٚلہِ درٛاو، اَدٕ ژٕ چھُکھ نا روزِستان۔ ییٚلہِ درٛاو، ودان باسا بُڈیوس پوٚترو۔ کَتہِ بنیٛم نوجوان؟ تُہنٛدٮ۪ن دِلن ہٕنٛز چھَنہٕ پتہ، کُس روزِ ییٚتہِ بِہِتھ؟ دَپان مَر گوٚو کران پوٚترو۔ اے گربار میون، بس، اے خداے، ہیوٚتُن پنُن یوسف عزیز برونٛہہ۔ صبر چھُ، وقت چھُنہٕ بس۔ دوٚپنس، پوٚترو، او پوٚترو، سُہ مول آسہِ۔ پوٚترو، سُہ مول آسہِ ہا لسان۔ مَرِ یَس ژےٚ ہیوٗ مقبوٗل، ژےٚ ہیوٗ جوان قبر کَڑِ، تہٕ بہٕ آسہٕ ہا مان دُنیاہَس۔ پتھر بِہِو تیٚلہِ، بِہِو پتھر بِہِو۔ ووٚننس اکبرو سُہ مول۔ بال گژھان۔ أمِس مٲلِس کَتہِ مَشہِ؟ اِمام حُسینَن تہٕ خاک پھٔلۍ نہ دِوِتھ کربلہُک خاک تُلُن، یہِ ترٛووُن سرِ نازنیٖنَس۔ اَمہِ پَتہٕ پوٚرُن یہِ مرثی نَس۔ ہاے خاک ژےٚ پَتہٕ یَتھ دُنیاہَس۔ حُسین علیہ السلام سُنٛد یہِ وَنُن، علی اکبر چھُ وَدان۔ اِمام حُسین چھُس پرٛژھان، "علی اکبر، ژٕ کیٛازِ وَدان؟" "بابا، بہٕ چھُس وَدان چانہِ مُصایبہِ۔"